أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بچہ کلاس ایٹتھ سبجکٹ کشمیری سون ٹاپک اس وار ویتستا رچ یعنی یت پیر وار دریائے جہلم رچ ویتستا ونان اس ویت یعنی دریائے جہلم تو یہ پورو تہ یہ نظم امک اس کوشچن کرن تو آج امک کوشچن کرن سوال نمبر اخ ریشوار کیا اند اند جواب ریش وار بال وگنہ اند اند سوال نمبر زو ویتستا کت رچ یعنی دریائے جہلم یعنی ویت کت رچ جواب ریش وار ات ہوں تھی شاٹس مز اوت ہن لکھت ریش وار سوال نمبر ترے کس ویت بٹھ بٹھ خانقاہ تو پربت کن پکان ویتھ بٹھ بٹھ زنان خانقاہ تو پربت کن پکان یہ امک جواب کہ ویتھ بٹھ بٹھ زنان یعنی زن ام ویتھ بٹھ بٹھ ام دریا بٹھ بٹھ دریائے جہلم امک بٹھ بٹھ پربت تو خانقاہ کن پکان سوال نمبر ژور ات واس کمو رسرومت یعنی ات نظمس مز آمت ون کہ ات واس کمو کمو رسرومت ات واس ہندو تو مسلمانو رسرومت یعنی تم تمو سر ات واس رس کورمت ساد سوال نمبر پانچ ویت کمن کمن رازن کھز ٹار جواب للتا دتس تو بڑھ شاہس کھز ویت ٹار یعنی للتا دت بڑھ شاہ اس ہم راز اس امن تہ سا آئی ویت پسند یعنی دریائے جہلم آ امن تہ پسند ویتستا تو بچو یم اس امک کوشچن ام پتہ اس ات کی خالی جائے یم تو یپر وچھو ونان خالی جائے پرویو سرگ ہوا ڈیش ڈیش انوار سرگ ہوا پراران انوار پراران پراران تھاونا میتہ تھاونا کان سازس تھاونا کان سازس گوش رنگ ژرِ وگنہِ تہِ ونچے ہارِ رنگ ژرِ وگنہِ تہِ لیکھو أسۍ یتتھ خٲلی جایہِ منٛز وگنہِ تہِ ونچے ہارِ یتھ ریش وارِ تہِ لیکھو یتھ ریش وٲر ریش وٲر بچو یہِ پوٚرو تۄہہِ ہُتھ منٛز یِمے خٲلی جایہِ چھِ یتھ منٛز بھرنہِ للہٕ واکھن سۭتۍ شرُکہِ دُردانے یعنی شرُکہِ شرُکہِ دُردانے شرُکہِ کتھ چھِ أسۍ ونان شیخ العالم سُنٛد کلام یُس اسہِ لل دٮ۪د ہِنٛدِس کلامس چھِ ونان واکھ تہٕ شیخ العالم سٕنٛدِس چھِ ونان شرُکہِ للہٕ واکھن سۭتۍ شرُکہِ دُردانے ہِنٛد تے مسلمان ہِنٛد تے مسلمان ہِنٛد تے مسلمان ہم آگوش اتھ واس رٕس رِتھ پٔتمے پیارِ دَپان پَتہٕ پٮ۪ٹھَے سُہ چھِ ہِنٛد تہٕ مُسلمان اَتھ واس رٕس رِتھ یَتھ ریش وارِ وٮ۪تَس تارٲش یَتھ ریش وارِ ریش وٲری تیٚلہِ یَتھ دۄن جایَن ہا ریش وارِ وٮ۪تَس تا رٲچھ تہٕ بَچو یہِ اوس سٲنۍ ریش وٲر یعنی یَتھ ریش وارِ چھِ وٮ۪تَس تا رٲچھ یہِ اوس سون لٮ۪سَن تہٕ اَمِکۍ کۄسچَن تہٕ خٲلی جایہِ وٕچھو تُہۍ وۄنۍ وٕچھو أسۍ یَپٲرۍ کِنۍ زان شٲعرَن چھِ اَکھ وَیوُن ماحول وۄتلومُت یِمَن چیٖزَن ہِنٛدۍ ناو تہٕ صِفت اَتھ نظمہِ منٛز موٗجوٗد چھِ تِم چھِ أسۍ أنٛدۍ پٔکۍ تہِ تِم چھِکھ أسۍ دۄہَے وٕچھان دَپان یِم چیٖز شٲعرَن یَتھ منٛز یِم یِہٕنٛدۍ صِفت یا یِم یِم چیٖزَن ہِنٛدۍ ناو یَتھ نظمہِ منٛز موٗجوٗد چھِ تِم ہَسا چھِ أسۍ پانَس أنٛدۍ پٔکۍ دۄہَے تہِ وٕچھان اَما پوٚز أسۍ چھِنہٕ یِمَن ہُنٛد بَجرُک زۄنَے روزان مگر أسۍ چھِنہٕ یہِ سونٛچان کہِ أسۍ چھِ وٕچھان أکِس عام اِنسان سٕنٛدۍ پٲٹھۍ أسۍ چھِنہٕ اَمہِ کِس بَجرَس یعنی اَمچہِ خوٗبی چھِنہٕ أسۍ سَنان کِہیٖنۍ شٲعرٕ سُنٛد فَن چھُ یِمَن چیٖزَن ہٕنٛدِ حُسنُک تہٕ اہمیتُک زَبردَست احساس وُزناوان مگر شٲعر یُس چھُ سُہ چھُ یِمَن چیٖزَن ہُنٛد احساس تھاوان یِمَن چیٖزَن ہٕنٛدِ حُسنُک یعنی خوٗبصوٗرتی ہُنٛد تہٕ بیٚیہِ یِہٕنٛز یُس اہمیت تہٕ اَفٲدِیت چھِ اَمیُک چھُ أمِس زَبردَست احساس آسان تِمَن چیٖزَن ہٕنٛز اَکھ فہرِست بَناوٕنۍ یِم اَتھ نظمہِ منٛز اَمہِ مقصد خٲطرٕ شٲعرَن وَرتٲومٕتۍ چھِ دَپان
أسۍ ہسا وٕچھو کہِ شٲعرَن کٕم کٕم چیٖز چھِ یَتھ منٛز وَرتٲومٕتۍ، یَتھ منٛز حظ چھِ یَپٲرۍ تۄہہِ بَچو یِمَن چیٖزَن، یعنی شٲعرَن چھُ ووٚنمُت بالہٕ وِگنِس چھِ، مَرگہٕ تہٕ پوش چھِ، سَنٛگَر چھِ، رۄپہٕ کوہ مال یا کۄلہٕ راد اَمرَتھ، تہٕ یِمَن یِمَن چیٖزَن ہُنٛد چھِ شٲعرَن یَتھ نظمہِ منٛز اِظہار کوٚرمُت، تہٕ تٔمۍ چھِ ووٚنمُت کہِ ریٚش وٲر یُس چھِ یَتھ منٛز ہسا چھِ واریاہ کیٚنٛہہ چیٖز، یَتھ منٛز ہسا چھِ پوش چھِ، ناگہٕ راد چھِ، یعنی آب چھِ ییٚتیُک یُس یہِ اَمرَتھ چھُ، یُس ہسا آبِ حیات چھُ، تہٕ ییٚتھی منٛز چھِ سرگہٕ ہوا یعنی جنتُک ہوا چھِ یَتھ منٛز، تہٕ یِم چھِ خوٗبصوٗرتی ہٕنٛز کَتھٕ شٲعرَن یَتھ منٛز ؤنمٕژ۔ تہٕ بَچو یہِ اوس سون ٹاپِک یَتھ ناو اوس یَتھ ریٚش وارِ وٮ۪تَس تا رٲچھ، تہٕ یِتھ کٔنۍ گوٚو سون یہِ ٹاپِک آز کَمپٕلیٖٹ۔ شُکریہ۔